واریہو اوس ونمت اس ہیشنو اس پھرن سٹی چنکس کنچ کرن اش پینل اخ پیس اشس بیا اخ پینل پیس یمن چا سٹیچ کرن یمن دون چا سٹیچ کرن کپرس گ سٹیچ کرن وچ فاصلہ روزن یور اڈن کپر گسیت روزن تیرے مکلو میں یہ پین لندون سٹیچ کرت را دندون و ہو بتا یت نال کت کن چھ آسان یت سٹ کٹنگ کرن دوتا سی جوڑ ات چھ یت کن رٹن ات چھ نال کٹنگ کرن روٹ اس یت کن ات چھ اس یس اس کی یہ جوڑ چھ یت یہ سینٹر پوائنٹ ات چھ سینٹر پوائنٹ اس یت تامت نین ڈا انچ یم پٹھ چھ ات نین تھوڑا 3 mm گژھِ روزُن پٔتمِس بیکَس کُن یہِ پھِت 3.5 inch اَتھ چھِ پَتہٕ ییٚمہِ طٔریٖقہٕ چھِ اَتھ شیپ ہاوٕنۍ اَسہِ اَمہِ بۄن چھِ اَسہِ اَتھ 5 inch وَسُن بۄن 5 inch نِنۍ چھِ اَتھ یَتھ یَپٲرۍ اَسہِ کَٹِنٛگ کٔرِتھ سُہ ہیٚچھناوو بہٕ تۄہہِ اَتھ ییٚمہِ طٔریٖقہٕ چھِ اَسہِ نِنۍ اَتھ کَٹِنٛگ کٔرِتھ بۄن کُن چھِ اَسہِ اَتھ 5 inch کَٹ کَرُن وۄنۍ ہیٚچھناوو بہٕ تۄہہِ اَتھ پیٖس کِتھ کٔنۍ چھِ اَتھ جوڑ دیُن اَتھ ترٛوو مےٚ تَل نَل پیٖس لَگو مےٚ اَتھ تَل کُن اَتھ چھِ اَسہِ یہِ سیٚزَر رَٹُن سِٹیچ ہُنٛد یَتَتھ ییٚتہِ پٮ۪ٹھ لٔج مےٚ سِٹیچ کَرٕنۍ یِمَن 5 inch چھِ سِٹیچ کَرٕنۍ یَتھ چھِ سٲرسٕے کَرٕنۍ سٔرکٕل سِٹیچ پَتہٕ چھِ اَتھ پیٖس پھِرُن اَسہِ مطلب ہیوٚر کُن بہٕ ہاوو تۄہہِ سُہ پیٖس کِتھ کٔنۍ چھِ یَتھ پھِرُن ہیوٚر ترٛوو مےٚ یہِ ٹٔرٕن کوٚر مےٚ اَتھ یہِ پیٖس تَل کُن اَتھ چھِ اَسہِ پَتہٕ یورٕ ترٛاوُن پٮ۪ٹھ چھِ اَتھ سِٹیچ کَرٕنۍ سٔرکَلَس سٲرسٕے سِٹیچ کَرُن اَتھ کٔر اَسہِ کَمپٕلیٖٹ اَتھ سِٹیچ گوٚو سٲنِس پینلَن دۄن پیٖسَن گوٚو نال تَیار وۄنۍ ہاوو بہٕ تۄہہِ اَتھ کٔلیا پیٖسَن کِتھ پٲٹھۍ چھِ جوڑ دیُن یِم گٔے اَسہِ کٔلیا پیٖسٕز بہٕ ہاوو تۄہہِ اَتھ کٔلیا پیٖسَس کِتھ پٲٹھۍ چھِ اَسہِ جوڑ آسان دیُن یُس اَسہِ یہِ پِت پیٖس چھِ اَسہِ پٮ۪وان یَتھ دیُن یَتھ چھِ یَتھ سۭتۍ دیُن سِٹیچ یَتھ تیٚلہِ یَتھ سۭتۍ گژھِ سِٹیچ یورٕ چھِ اَتھ پَتہٕ یہِ رَٹُن یہِ سایڈ یَتھ سۭتۍ سِٹیچ یُس اَتھ یہِ شیپ چھِ اَسہِ دِژمٕژ کَم سایڈ چھِ اَسہِ رَٹُن تَمہِ سایڈٕ چھِ اَسہِ رَٹُن کٔلیا پیٖس یعنی کہِ کَسوَٹ یَتھ وَنان چھِ أسۍ سُہ چھُ اَسہِ رَٹُن کَم سایڈ لوٚگ مےٚ یَتھ سِٹیچ کٔلیا پیٖسٕز چھِ اَتھ دیُت مےٚ ییٚمہِ سایڈ یہِ کَم چھِ تَمہِ سایڈ دیُت مےٚ اَتھ یہِ جوڑ یُس اَسہِ یہِ جوڑ دیُت اَتھ چھِ اَسہِ بیٛاکھ کٔلیا پیٖسٕز لَگاوٕنۍ یعنی کہِ ہٲنٛز یُس یہِ یَتھ تہِ یہِ کَم سایڈ چھِ یہِ چھُ دیُن اَتھ یَتھ سۭتۍ کَرُن جوڑ دیُن یَتھ چھِ کَرٕنۍ سِٹیچِنٛگ یُس مےٚ یَتھ پِت پیٖسَس سۭتۍ دیُت وۄنۍ یَتھ سِٹیچ اَمہِ پَتہٕ یُس یَتھ یَتنُک یہِ سینٹر پویِنٛٹ چھِ اوٚتامَتھ چھِ اَسہِ اَتَتھ چھِ اَسہِ نیٖڈَل رُکاوٕنۍ اَمہِ نیٖڈلہٕ پَتہٕ یُس مےٚ یَتَتھ یہِ سِٹیچ رُکنو نہ اَمہِ سِٹیچ پَتہٕ چھِ اَتھ یوٚکُن نیران 2.5 inch اَمہِ سینٹر پویِنٛٹہٕ پٮ۪ٹھ چھِ اَسہِ یوٚتامَتھ وَسُن 2.5 inch اوٚتامَتھ چھِ اَسہِ سِٹیچ کَرٕنۍ اَتھ یُس اَسہِ وۄنۍ یَتھ ییٚمہِ پَتہٕ اَتھ چھِ اَسہِ پاکٮ۪ٹُک موقعہٕ تھاوُن چَنٛدٕ یَتھ اَمہِ پَتہٕ لَگاوو
تم ام ڈاے اینچو پتہ چھ اسہِ بۄن کُن وسُن یتھ شےٚ اینچ چینج یُس اتھ یہِ سایڈ روزِ روٗد اتھ پاکیٹ یُس مےٚ یہِ پھیرن چھُ یتتھ یہِ چھُ مےٚ لیڈیٖز پھیرن اتھ چھُ مےٚ بۄن تامتھ کرٕنۍ یوٚتامتھ چھِ مےٚ اتھ سٹیچ کرٕنۍ وۄنۍ اگر اتھ جینٹٕس پھیرن ہیٚکہِ ٲسِتھ سٹیچِنٛگ چھِ سیم یِتھٕے پٲٹھۍ گژھان اگر وۄنۍ جینٹٕس پھیرن ہیٚکہِ ٲسِتھ اسہِ چھِ اتھ امہِ پتہٕ یوٚتامتھ چھِ اسہِ 14 اینچ کھسان یتھ ہیوٚر 3 اینچ گژھِ اتھ ٹٔرنِنٛگ ہِنٛدِ خٲطرٕ یتھ ہیمِنٛگ أسۍ ہیٚکو کٔرِتھ کرٕنۍ چھِ اتھ یوٚتامتھ سٹیچ اگر جینٹٕس پھیرن آسہِ کرٕنۍ چھِ اتھ یوٚتامتھ سٹیچ یتتھ چھِ کرٕنۍ نیٖڈٕل اسہِ اتتھ چھِ اسہِ سٹیچ کرٕنۍ بنٛد وۄنۍ اگر مےٚ یُس مےٚ یتتھ یہِ پھیرن چھِ یہِ چھِ مےٚ لیڈیٖز پھیرن اتھ چھُنہٕ مےٚ اس لیے تھاوُن یہِ کِہیٖنۍ مطلب سلیٖٹٕز مےٚ چھِ یہِ لیڈیٖز پھیرن مۄکلو مےٚ اتھ یہِ سٹیچ کٔرِتھ یُس اسہِ یہِ کٹ سایڈ اتھ واتناوتھ پاکیٹ خٲطرٕ اتھ چھِ اسہِ سٹیچ کرٕنۍ اتھ پاکیٹس سایڈن سٹیچ وۄنۍ ہاوو بہٕ تتھ پاکیٹ کِتھ کٔنۍ چھِ اتھ لاگُن پاکیٹ یتھ کمپلیٖٹ ہوو مےٚ تۄہہِ پاکیٹ کِتھ کٔنۍ چھِ آسان لاگُن وٕچھ اسہِ اتھ آرم کرٕنۍ سٹیچ یُس میکزِمم چھِ گژھان زیادٕ تر چھِ گژھان ییٚتھۍ منٛز اُلٹن آرم چھا یتھ سایڈس لگاوُن کِنہٕ یتھ سایڈس چھُ آرم لگاوُن یہِ چھِ اسہِ رایٹ اتھٕ یہِ چھِ اسہِ لیفٹ اتھ یہِ چھِ اسہِ رایٹ یہِ چھِ اسہِ لیفٹ یُس یہِ لیفٹ سایڈ چھِ اتھ چھِ یہِ سایڈ رٹُن پِٹ پیٖس اسہِ یتھ منٛز چھُ اسہِ دیُتمُت کلیر پیٖسن دۄن منٛز باغ یہِ چھُ اسہِ رٹُن اتھ رایٹ سایڈس کُن یُس وۄنۍ اتھ یہِ آرم چھِ اتھ سٹیچ کرُن یُس اتھ یہِ آرمس یہِ چھِ رِسٹ سایڈ سُہ چھُ اسہِ نیُن اتھ پِٹ پیٖسس کُن بۄن کُن ترٛاوُن اتھ یتھ سۭتۍ چھِ یتھ سٹیچ کرٕنۍ یہِ چھِ اسہِ اتھ بۄن کُن رٹُن کلیر پیٖسز آرم روٚٹ مےٚ اتھ ہیوٚر سایڈ کرٕنۍ چھِ اتھ سٹیچ یُس مےٚ اتھ آرمس کٔر ییٚتہِ پٮ۪ٹھ یور تامتھ سٹیچ ہمیشہٕ گژھِ یہِ رِسٹ سایڈ یُن کلیر پیٖسس یُس اتھ یہِ کلیر پیٖسز اسہِ دیُت اتھ مٔنٛزۍ منٛز باغُک یہِ پِٹ پیٖسس بۄن کُن گژھِ روزُن یہِ رِسٹ سایڈ یُس اسہِ یہِ رِسٹ سایڈ یتھ کٔر مےٚ سٹیچ اتھ سۭتۍ رِسٹ سایڈ چھِ اسہِ یتھ سۭتۍ یہِ کرُن جوڑ یُس اتھ یہِ سایڈ چھِ یہِ سایڈ رلہِ اتھ کلیر پیٖسس اینڈ تامتھ ہیٚکہِ اتھ یہِ ہیوٗ پیٖس اتھ لٲگِتھ دِنۍ چھِ اتھ سٹیچِنٛگ کرٕنۍ یُس اتھ وۄنۍ یتن مےٚ چھِ سِمپٕل آرام رِسٹ بناوُن یتن تُہۍ ہیٚکِو یتھ کوٹھ سٹایل تہِ کھٲلِتھ تُہۍ ہیٚکِو اتھ کینٛہہ تہِ فینسی ڈِزاین بنٲیِتھ مگر مےٚ یُس یتتھ بناوُن چھُ مےٚ چھُ یتتھ سِمپٕل ڈِزاین اتھ چھُ تھاوُن مےٚ تیار رِسٹ 7 اینچ چھِ مےٚ اتھ رِسٹ تیار بہٕ ہاوو تۄہہِ اتھ سٹیچ کِتھ کٔنۍ چھِ اتھ کرٕنۍ مۄکلو مےٚ اتھ یہِ سٹیچ کٔرِتھ آرمس کٔر مےٚ سٹیچ یتھ سۭتۍ بہٕ ہاوو تۄہہِ یہِ کیُتھ گوٚو سٹیچ کٔرِتھ ہوو مےٚ تۄہہِ وۄنۍ یہِ کلیر پیٖسز زِ کِتھ کٔنۍ چھِ آسان پِٹ پیٖسس سۭتۍ جوڑ کرُن یُس مےٚ اوترٕ کٹِنٛگ منٛز تہِ تۄہہِ ووٚنمُت چھُ اتھ چھِ پِٹ پیٖس اسہِ لگان کوٚر مےٚ اتھ کلیر پیٖس زٕ پِٹ پیٖس تہٕ بیٚیہِ کوٚر مےٚ اتھ آرم بنوو مےٚ اتھ سۭتۍ بیٚیہِ کوٚر مےٚ اتھ پاکیٹ سٹیچ یہِ چھُ اسہِ پتہٕ یتھ سۭتۍ یہِ کرُن ٹٔرٕن یِتھ کٔنۍ یہِ بنیو رِسٹ اتھ کوٚر مےٚ اتھ یہِ اکھ سایڈ کوٚر مےٚ اتھ یہِ تیار گوٚو اتھ یہِ تیار اکھ سایڈ وۄنۍ ہاوو بہٕ تۄہہِ اتھ رات کِتھ کٔنۍ چھُ یتھ سۭتۍ جوڑ دیُن تۄہہِ ہاوو مےٚ اوٚتامتھ ییٚلہِ مےٚ اتھ یہِ پینلن دۄن پیٖسن کوٚر جوڑ اتھ چھُ اسہِ پتہٕ یتھ سۭتۍ دیُن یِتھ کٔنۍ جوڑ کوٚر مےٚ اتھ یہِ کمپٕلیٖٹ یُس وتھ یہِ سایڈ چھِ یہِ کِتھ کٔنۍ چھِ یتھ سۭتۍ جوڑ دیُن یہِ ہاوو بہٕ تۄہہِ سینٹر پویِنٛٹ یتھ چھُ اسہِ گۄڈنٮ۪تھ سینٹر پویِنٛٹ رٹُن یُس اتھ یہِ جوڑ تہٕ یہِ جوڑ چھُ آرمُک یتھ چھُ اسہِ رٹُن سینٹر پویِنٛٹ
یہ سینٹر پوینٹ چھ اس رلاون یور پھیرن کس رات کین دون پچن سے چھ اس رٹن یہ سینٹر پوینٹ روٹ میں اتھ ہورک سینٹر پوینٹ تی ہورک کور میں اتھ سٹیچ یس میں اتھ یور پینلن ہن سینٹر پوائنٹ روٹ یور روٹ میں آرمک سینٹر پوائنٹ ات دت میں تھوڑا سٹیچ ات اس وقت یہ سینٹر پوائنٹ ام سینٹر پوائنٹ پہ چھ اس بون وسن ات تھی وچھو کت کن چھ ات کر یہ اٹھ یور ہرے مان گا ہنز پیسن یعنی کہ یت کلیا پیس ونان کلیا پیس گھس ہمیشہ ٹیوز گھس کلیا پیس گھن ہمیشہ بون کن سائڈ رات اس پینل تم گھن ہمیشہ ہور سائڈ لگن ات سٹیچ کر تھی تھو نظر بہت کت پہ کر سٹیچ کر میں سٹیچ ات اس سٹیچ کر یہ برابر راؤنڈ سائڈ کر برابر سٹیچ ہور بنم سائڈس سی ات بیک پوشن یور ہور فرنٹ فرنٹ پوشن ست سٹیچ ملاوین گئی ات کمپلیٹ کلیا پیسز تو رات بچن ہن سٹیچنگ وچ ات بیاکھ سائڈ تہ اس گئی سٹیچنگ کمپلیٹ وچھ اس ات رٹن گو اس یہ اخ سائڈ پھیرنس گو اس ات یہ اخ سائڈ پھیرنس لیڈیز پھیرنس یہ تیار یہ وچ ات بیاکھ سائڈ لگاونا یم سائڈ یت کن میں تہ اتام تھوما چھ سینٹر پوائنٹ اس رٹن تتھے کن چھ بیکس سائڈ اس رٹن سینٹر اس پر یت سائڈ میں یت کن سٹیچ کر تتھے کن کور میں ات یت سائڈ تہ سیم چھ یہ بناون یتھے پر یت پر میں اتام ات ونیو تہ پوائنٹس کت کن چھ بناون اس یہ گو پھیرن سون کمپلیٹ لیڈیز پھیرن کت کن چھ آسان سٹیچ کرن یہ مے تیار چھ مے یہ تھاون 46 چھ مے یہ تیار تھاون ترے اینچ ات ٹرن خطرہ یت اس ہیمنگ کرو یت چھ اس پتہ ہیمنگ یمو تہ رکویسٹ اس کرمز اسہ اس پھیرنچ سٹیچنگ کت کن چھ آسان کرن مے ہو تہ لیڈیز پھیرنس آز سٹیچنگ کت کن چھ آسان کرن چاہے جینٹس چھ چاہے لیڈیز چھ سٹیچنگ چھ سیم کرن کلیا پیس کت کن چھ جوڑ دین آرم پیس کت کن چھ جوڑ دین چاہے فرق چھ اکھ چیز یوان ات مز جینٹس اس چھ اس پیوان چین دین بی پیوان کالر یا بان کھالن انشاءاللہ ہو بہ تہ نیکسٹ ویڈیوس مز چین تہ بان کت پٹھ چھ آسان بناوین پھیرنس سٹیچنگ کرت وا وچھو تہ پھیرن سون کمپلیٹ گژھت کیوت گاو ایم برونہ تہ اس مے امے پھیرنچ اس مے ڈرافٹنگ تہ ترمز کٹنگ تہ اس مے ترمز یوٹیوبس پیٹھ وا وچھو تہ سون پھیرن کیوت گاو لگت کمپلیٹ ایم باوجود تہ اگر نہ کٲنسہ سمجھ اس آمت ہے کیٚنٛہہ تم ہیکن مے یوٹیوبس پیٹھ کمنٹ کرت بہ ہیکک تم سمجھایت اللہ حافظ